یتھ نا شیخ جیلانیَن ووٚن، سٲری پٔرِو، رحمت اللہ۔ دوٚپُن، أقبلت شمس أولنا وشمسنا۔ لُکن ہٕنٛدۍ آفتاب کھٔتۍ تہٕ لوٗسۍ۔ لُکن ہٕنٛدِس آفتابس روٗد نہٕ گاش۔ أقبلت شمس أولنا وشمسنا أبدا على أفق العلا لا تغرب۔ مگر ییٚلہِ کھوٚت میون آفتابِ مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم، لا تغرب، قیامتس تام چھُنہٕ لوسن وول آفتابِ مہتابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ ونٛدٕ۔ کۄکرناگس ییٚلہِ کورٕ چھُ لگان، اسلام آبادس تہٕ کٔشیٖر ییٚلہِ کورٕ چھُ لگان، 40 فُٹ سڑک چھِ آسان، نیٚچی چھُکھ دپان، کورِ چھُکھ دپان، ہٮ۪س سان پٔکۍ زِ، اورٕ چھُ کورٕ لوٚگمُت، مگر پُلہِ صراطس چھِ تھٲومٕژ رۄبن قۄدرت سۭتۍ پھِسلن پانے، سِلپ پانے۔ سُہ پار کرنہٕ خٲطرٕ چھِ تیٲری کرٕنۍ یتھ دُنیاہس اندر۔ ییٚلہِ کورِ ونان پُلہِ صراط، تٔمِس چھُنہٕ پتہٕے پُلہِ صراط۔ تٔمۍ چھا بوٗزمُت زانٛہہ؟ کھلہرِ چہِ کورِ چھا بوٗزمُت چھا؟ یہِ چھِ فضیل بن عیاض سٕنٛدِ رٮ۪وایتہٕ 15,000 ؤرین ہٕنٛز مسافت، بوٗزمُت چھُنا؟ رۄب فرماوان، آسمانٕکۍ یِم تہِ مخلوقات، زمینٕکۍ یِم تہِ مخلوقات، آسمانٕکۍ یِم تہِ چیٖز، زمینٕکۍ یِم تہِ چیٖز، یِمن سارنٕے پٲدٕ کرنس پٔتۍ کِنۍ چھُ رۄبس مقصد، یِم گژھن ژےٚ یِنۍ بکار۔ کٔمِس یِنۍ بکار؟ میٲنِس بندس گژھن یِم بکار یِنۍ۔ میون بندٕ گژھِ یِمو چیٖزو نِش فٲیدٕ حٲصِل کرُن۔ علماء بیٚیہِ کرن تفسیٖر، دپان، تیٚلہِ کرکھ ژٕ یِمو چیٖزو نِش فٲیدٕ حٲصِل، ییٚلہِ ژٕ علمہٕ وول آسکھ۔ کیٛاہ آسکھ؟ ییٚلہِ ژٕ علم پرکھ، تیٚلہِ زانکھ ژٕ ایسٹرانمی، تیٚلہِ زانکھ ژٕ باٹنی، تیٚلہِ زانکھ ژٕ زالجی، تیٚلہِ زانکھ ژٕ کیمسٹری، تیٚلہِ زانکھ ژٕ جیوگرافی، تیٚلہِ زانکھ ژٕ فزکس، تیٚلہِ زانکھ ژٕ مختلف سبجیکٹس۔ ییٚلہِ ژٕ زانن وول آسکھ، رۄب فرماوان، ژٕ ییٚلہِ علم پرکھ، علمہٕ ذٔریعہٕ چھُکھ ژٕ کائناتس اندر رب العالمین سٕنٛدِ پٲدٕ کٔرمٕتہِ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش فٲیدٕ حٲصِل کرن وول۔ رۄب فرماوان، وَأَسْبَغَ عَلَيْكُمْ نِعَمَهُ ظَاهِرَةً وَبَاطِنَةً۔ تِم نعمتہٕ کرِ مےٚ عطا، سُہ فٲیدٕ کوٚر مےٚ عطا، سُہ رٕژر کوٚر مےٚ عطا، سُہ خیر کوٚر مےٚ عطا، سُہ نفع کوٚر مےٚ عطا۔ کینٛہہ شیخ ہٮ۪کن پرٛزنٲیِتھ میانہِ نعمژٕ، کینٛہہ شیخ ہٮ۪کن محسوٗس کٔرِتھ میانہِ نعمژٕ، مگر کینٛہہ چھِ تِم نعمژٕ یِمن ہُنٛد ژےٚ محسوٗس کرنہٕ بغٲر چھُے فٲیدٕ واتناوان پروردگار۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی دۄہ دۄہ ووٚتھُم۔ پیما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیما لوٚگُم۔ راتھ دۄہ جیٚکھ جیٚکھ کوٚرُم دُنیا تیار۔ راتھ دۄہ جیٚکھ جیٚکھ کوٚرُم دُنیا تیار۔ غم متورُک ما ہیوٚتُم پیما لوٚگُم۔ غم مےٚ تورُک ما ہیوٚتُم پیما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پیما لوٚگُم۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ ییٚنہِ روٚس اندرا کوٚتُم پیما لوٚگُم۔ ییٚنہِ روٚس اندرا کوٚتُم پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیما لوٚگُم۔ مٔژ جوٲنی سورِ اوسُم ما بِہِتھ۔ مٔژ جوٲنی سورِ اوسُم ما بِہِتھ۔ کاوِ پکھیو ما چھوٚتُم پیما لوٚگُم۔ کاوِ پکھیو ما چھوٚتُم پیما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پیما لوٚگُم۔ خالدا پترن بہٕ روٗدُس سگ دِوان۔ خالدا پترن بہٕ روٗدُس سگ دِوان۔ درٛوت مولن کٔمۍ دیُتُم پیما لوٚگُم۔ درٛوت مولن کٔمۍ دیُتُم پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پیما لوٚگُم۔ حمد و ثنا تعریف و تحمید، شکر و صفات اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واجب الاحترام مسجد ہٕنٛدۍ امام محترم، انتظامیہ، صدر تحصیل و ناظم تعلیمات جمعیت اہل حدیث ضلع اسلام آباد و تحصیل کوکرناگ، دیگر نظمائے تحصیل، سامعین محترم و مکرم، أسۍ چھِ یتھ مجلس منٛز بفضل اللہ بحالت ایمان تہٕ بحیثیت مسلمان۔ اتھ پٮ۪ٹھ پرو أسۍ سٲری الحمدللہ۔ سون چھُ ایمان، یقین، پژھ، تہٕ سون چھُ اعلان تہٕ اعتقاد۔ اسہِ سارنٕے پٮ۪ٹھ چھِ اللہ تعالیٰ ہن پننٮ۪ن انعامات و احساناتن ہٕنٛز بٲرِش برسٲومٕژ۔ تِمن انعامات و احساناتن نہ ہیوٚک کٲنٛسہِ وُنیُک تام شُمار کٔرِتھ، نہ ہیٚکہِ قیامتس تام یِنہٕ والیو منٛز کانٛہہ کاؤنٹ کٔرِتھ۔ اللہ تعالیٰ چھُ امِچ وۄکھنے کران، وضاحت کران مختلف آیات بیناتن اندر، مختلف سورہ مبارکہن منٛز، مختلف اسلوب، مختلف طریقہٕ۔ اکھ آیت پرٕ بہٕ، یۄس سورہ لقمان کہِ حوالہٕ چھِ۔ یِتھ پٲٹھۍ اتھ آیتس منٛز وننہٕ چھُ آمُت، یہِ چھُ دۄن جاین قرآن مجیدس منٛز۔ تُہۍ تھٲیِو میٲنۍ گوٚبرۍ توجہ۔ اکھ چھُ سورہ نوحس منٛز، بیٚیہِ چھُ سورہ لقمانس منٛز۔ رۄب چھُ فرماوان، الم تروا۔ اکثر چھُ قرآن مجید ونان الم تر۔ ییٚلہِ لفظی ترجمہٕ تُہۍ علماہن نِش چھِو بوزان، امیُک معنی گوٚو، کیٛاہ تُہۍ چھِو نا وٕچھان؟ کیٛاہ تُہۍ چھِو نا؟ ییٚلہِ گہرٲیی سان قرآن مجید چھِ پران، تہٕ یہِ چھِ پرن واجِنۍ اُمت، یہِ چھِ پٔرمٕژ اُمت، تہٕ یہِ چھِ پرناون واجِنۍ اُمت۔ یوٚتتھ تام یِم ترٛےٚ کتھٕ روزن اسہِ منٛز، أسۍ چھِ کامیاب۔ یہِ چھِ پرن واجِنۍ اُمت، یہِ چھِ پٔرمٕژ اُمت، یہِ چھِ پرناون واجِنۍ۔ یِم ترٛےٚ کتھٕ تھٲیزیو تُہۍ یاد۔ یوٚتام یِم ترٛےٚ کوالٹی آسہٕ مُسلمانن، توٚتام اوس مُسلمان سرتاج۔ کیٛاہ اوس؟ ییٚلہِ مُسلمانن پرُن ترٛوو، ییٚلہِ مُسلمانن ہیٚچھُن ترٛوو، ییٚلہِ مُسلمانن ہیٚچھناوُن ترٛوو، مُسلمانس آو زوال۔ مُسلمانس آو۔ اجتماع ٲسۍتن شامن، صبحن، اجتماع ٲسۍتن لۄکٹہِ پیمانُک یا بڑِ پیمانُک، بس چھُ یِہوٚے مقصد، ہیٚچھو تہٕ ہیٚچھناوو۔ ممکن چھُ سامعیٖنن منٛز آسہِ تیُتھ کانٛہہ شخص ییٚمِس واریاہ ڈیپتھ آسہِ، ییٚمِس واریاہ گہرٲیی آسہِ، یُس یوٚتھس یِنہٕ وول آسہِ، یہِ ہیٚکہِ میٲنۍ پٲٹھۍ اکھ ادنا درجُک طالب علم تہِ ٲسِتھ۔ مگر ییٚلہِ قرآن تہٕ حدیث چھِ پران، پیغمبر صلی اللہ علیہ وسلم یا کانٛہہ تہِ پیغمبرانِ عظامو منٛز علیہم الصلوۃ والسلام، ییٚلہِ تِم چھِ آسان موجود، نہ چھُ تمہِ ساتہٕ کٲنٛسہِ امامت کرنُک اجازت بلا شرعی عذر، نہ چھُ واز پرنُک اجازت۔ پیغمبران کے ہوتے ہوئے نہ کسی کو امامت کی اجازت ہوتی ہے، نہ کسی کو نصیحت کرنے کی اجازت ہوتی ہے۔ تمہِ ساتہٕ چھِ آسان ربس پتہٕ الٹیمیٹ اتھارٹی، سُہ گوٚو پیغمبر علیہ الصلوۃ والسلام۔ مگر تِمو دیُت پننہِ زندگی مبارکہس منٛز امتس یہِ کردار تہٕ گفتار، یہِ کردار، گفتار تہٕ رفتار، یہِ کردار، یہِ گفتار، یہِ رفتار۔ تِمو ووٚن پننِس حیاتِ مقدسس منٛز پننِس صحابیس، ناو چھُس عبداللہ۔ ناو کیٛاہ چھُس؟ ییٚلہِ تُہۍ تاریخ پٔرِو، عبداللہ ناوٕکۍ چھِ کم از کم گُزریمٕتۍ 500 صحابہ۔ کۭتیاہ؟ یِمن منٛز چھِ پانٛژھ مشہوٗر۔ پانٛژھ چھِ۔ یِمن پانٛژن منٛز تہِ چھُ اکھ گۄڈٕنِکِس سیریلس پٮ۪ٹھ۔ تٔمِس چھُ ناو عبداللہ ابن مسعود۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ امہِ تل کیٛاہ توٚروٕ تۄہہِ فِکرِ؟ مےٚ دوٚپ، یہِ چھےٚ ہیٚچھنٕچ مجلس۔ امیُک مطلب گوٚو، یِم ناو اسلامن پسند چھِ کٔرمٕتۍ، یہِ چھُنہٕ ضروٗری ژٕ کرکھ مولوی صٲبس ڈِمانڈ، مےٚ وَن سُہ ناو یُس نہٕ گامس منٛز کٲنٛسے آسہِ۔ عبداللہ ناوٕکۍ صحابہٕ صٲب کۭتیاہ چھِ گُزریمٕتۍ؟ امیُک مطلب گوٚو، تِم ٲسۍ پسند کران سُہ ناو یتھ رۄب سٕنٛدِس عبدیتس سۭتۍ کنیکٹِوٹی آسہِ، رِلیشن شِپ آسہِ، نسبت آسہِ۔ عبداللہ ابن مسعودس فرمووُکھ اکہِ دۄہ رضی اللہ تعالیٰ عنہ، فرمووُس، "اقرأ علی"، ژٕ پَر بہٕ بوز، ژٕ پَر تہٕ بہٕ بوزٕ۔ امہِ تل کیٛاہ درٛاو؟ کُنہِ ساتہٕ ہیٚکہِ لۄکُٹ پٔرِتھ بوٚڑ، اتھ چھِ ونان افضل تہٕ مفضوٗل۔ کیٛاہ چھِس ونان؟ افضل تہٕ مفضوٗل۔ یِم کتھ تھٲیزیو تُہۍ یاد۔ خبر میون توجہ یُکُن بہٕ تُہُنٛد چھُس یژھان، مےٚ تگیا ونُن، مگر تُہۍ چھِو دانا۔ أسۍ چھِ ہیٚچھنہِ آمٕتۍ۔ اگر یہِ نیت آسہِ، أسۍ ہیٚچھو تہٕ ہیٚچھناوو، تیٚلہِ چھُ پتہٕ، تیٚلہِ کمہِ اجرٕ نیرو أسۍ یورٕ؟ تیٚلہِ چھُ پرُن امام طبرانی رحمت اللہ علیہ سٕنٛدِ طبرانی شریف کہِ حوالہٕ تہٕ شیخ البانین اوٚنمُت الصحیحس اندر حسن درجُک حدیث مبارک۔ راوی چھُ سیدنا ابو امامہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمووُکھ، "من غدا الی المسجد"۔ عربی پٲٹھۍ چھِ غدا ونان صبح کِس وقتس۔ کتھ چھِ ونان؟ صبح کِس وقتس۔ مگر علماہو چھِ پتہٕ تطبیق دِژمٕژ اتھ۔ تِمو ووٚن، اتھ حدیثس منٛز چھُ صبحُک اشارٕ، مگر ہیٚچھنُک تہٕ ہیٚچھناونُک یُس گفتار، رفتار تہٕ کردار ہوو اسلامن، تتھ منٛز چھنہٕ قید کینٛہہ کہِ یہِ گژھِ ضروٗری تہٕ لازمی آسُن صبحُکُے یوت وقت۔ مےٚ کُن تھٲیزیو توجہ، ییٚمِس ییٚتھس جاے میلہِ، سُہ بیٚہہِ تٔتھی۔ کیازِ؟ اگر تُہۍ کتھ کتھ لٲجوٕ کرٕنۍ یا اژُن نیرُن تہٕ پتہٕ گوٚو ڈسٹرب، ممکن چھُ ذہنہٕ منٛز چھُ نیران یہِ انسانس آسان چھُ، پتہٕ گژھِ تۄہے نۄقصان۔ کیازِ؟ کانٛہہ کتھ ہیٚکہِ أکِس انسانس زندگی بدلٲیِتھ۔ کانٛہہ کتھ ہیٚکہِ أکِس انسانس، اگر سۄ کتھ رٲو، پتہٕ چھنہٕ پتہٕے آسان مقررس بہٕ کتھس اوسُس تہٕ بہٕ کتھس چھُس۔ فرمووُکھ کہِ یہِ چھُنہٕ ضروٗری کینٛہہ صبحُک وقتٕے، یہِ ٲسۍتن پیشنُک وقت، یہِ ٲسۍتن دِگرُک وقت، یہِ ٲسۍتن شامُک وقت، یہِ ٲسۍتن دۄہلہِ یا روتُن۔ خۄفتن پتہٕ چھُ بلا شرعی عذر بِہُن منع۔ اسلامن چھِ دِژمُت یہِ character, early to bed and early to rise۔ اسلامن چھُ ووٚنمُت، کالچن شۄنٛگِو سُلہِ، صُبحن۔ اسہِ بدلو، أسۍ دوٚپُس، شۄنٛگو ژیٖرۍ، وۄتھو تہِ۔ یِہوٚے گوٚو ہلے نہٕ، ڈلٲینو۔ پننہِ ہنہِ ژلٲینو۔ یہِ ٲسۍتن روتلہِ ہُنٛد وقت۔ کھۄفتن پتہٕ ہٮ۪کو أکسٕے مقصدس تحت بِہِتھ، اگر ہیٚچھنُک تہٕ ہیٚچھناونُک مقصد آسہِ، اگر شرعی مجلس آسہِ۔ Otherwise, it is prohibited. It is totally prohibited. Completely prohibited. اتھ چھنہٕ گُنجٲیش، اتھ چھنہٕ گُنجٲیش کینٛہہ۔ فرمووُکھ، ہے، یُس وق آسہِ سُہ، ژایوٕ تُہۍ مسجد منٛز۔ لا يريد إلا ليتعلم أو ليعلمه خيرا۔ مسجد منٛز ژاے، ارادٕ، انٹینشن، نیت چھِ یی، بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوٕ خیر، بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوٕ خیر۔ اجر کیٛاہ دِیَس؟ فرموو، كان أجره كأجر حاج تاما حجته۔ کۭتیاہ چھُ حج کوٚرمُت؟ مےٚ چھُ کوٚرمُت، الحمدللہ۔ 15-20 نفرو آسہِ ییٚمہِ مجلس منٛز کوٚرمُت، تیُتُے ہا؟ آسا 30 تہِ ٲسۍ۔ مگر فرمووُکھ، ییٚلہِ تُہۍ مسجد اندر آیِو، نیت چھُو کینٛہہ ہیٚچھِو تہٕ ہیٚچھناوُن۔ ییٚلہِ تُہۍ ییٚمہِ مجلس منٛز نیٖرِو، تُہنٛدِس نامۂ اعمالس آسہِ أکِس حٲج صٲبنِس حجس برابر مکمل ثواب۔ أکِس حٲج صٲبس یُس حج کرنس ثواب، سُہ آسہِ سٲنِس نامۂ اعمالس اندر درج ثواب، ییٚلہِ أسۍ ہیٚچھنٕکۍ تہٕ ہیٚچھناونٕکۍ کردار یِمو مسجد شریفس اندر۔ قرآن مجیدس اندر چھِ دۄن آیاتن منٛز یہِ اسلوب۔ اکھ چھُ سورہ لقمانس منٛز، بیٚیہِ چھُ سورہ نوحس منٛز۔ رب فرمان، ألم تروا، کیٛاہ تُہۍ چھِو نہ وٕچھان؟ مگر ییٚلہِ ڈیپلی سٹڈی کرو، گہرٲیی سان تفسیر پرو، ییٚتھس تہِ ألم تر یا ألم تروا، علماء تفاسیر کرن بیان، اصل چھُ ألم تعلم۔ کیٛاہ تُہۍ چھِو نہ زانان؟ کیٛاہ تُہۍ چھِو نہ؟ علماء چھِ اشارٕ کران، رب دپان، تۄہہِ پزِ ہیٚچھُن، تۄہہِ پزِ ہیٚچھُن۔ کیٛاہ؟ أن الله سخر لكم ما في السماوات وما في الأرض۔ رب فرماوان، مےٚ چھُ کوٚرمُت مسخر تہِ سورُے، یہِ آسمانن اندر، یہِ زمیٖنن اندر، چانہِ خٲطرٕ، اے میانہِ بندا۔ مسخر چھُ بمعنی انتفاع، مسخر چھُ بمعنی فائدہ، مسخر چھُ بمعنی بینیفٹ، مسخر چھُ بمعنی فٲیدٕ۔ رب فرماوان، آسمانٕکۍ یِم تہِ مخلوقات، زمیٖنٕکۍ یِم تہِ مخلوقات، آسمانٕکۍ یِم تہِ چیٖز، زمیٖنٕکۍ یِم تہِ چیٖز، یِمن سارنٕے پٲدٕ کرنس پٔتۍ کِنۍ چھُ ربس مقصد، یِم گژھن ژےٚ یِنۍ بکار۔ کٔمِس یِنۍ بکار؟ میٲنِس بندس گژھن یِم بکار یِنۍ۔ میون بندٕ گژھِ یِمو چیٖزو نِش فٲیدٕ حٲصِل کرُن۔ علماء بیٚیہِ کرن تفسیٖر، دپان، تیٚلہِ کرکھ ژٕ یِمو چیٖزو نِش فٲیدٕ حٲصِل، ییٚلہِ ژٕ علمہٕ وول آسکھ۔ کیٛاہ آسکھ؟ ییٚلہِ ژٕ علم پرکھ، تیٚلہِ زانکھ ژٕ ایسٹرانمی، تیٚلہِ زانکھ ژٕ باٹنی، تیٚلہِ زانکھ ژٕ زالجی، تیٚلہِ زانکھ ژٕ کیمسٹری، تیٚلہِ زانکھ ژٕ جیوگرافی، تیٚلہِ زانکھ ژٕ فزکس، تیٚلہِ زانکھ ژٕ مختلف سبجیکٹس۔ ییٚلہِ ژٕ زانن وول آسکھ، رب فرماوان، ژٕ ییٚلہِ علم پرکھ، علمہٕ ذٔریعہٕ چھُکھ ژٕ کائناتس اندر رب العالمین سٕنٛدِ پٲدٕ کٔرمٕتۍ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش فٲیدٕ حٲصِل کرن وول۔ رب فرماوان، وَأَسْبَغَ عَلَيْكُمْ نِعَمَهُ ظَاهِرَةً وَبَاطِنَةً۔ تِم نعمتہٕ کرِ مےٚ عطا، سُہ فٲیدٕ کوٚر مےٚ عطا، سُہ رٕژر کوٚر مےٚ عطا، سُہ خیر کوٚر مےٚ عطا، سُہ نفع کوٚر مےٚ عطا۔ کینٛہہ شیخ ہٮ۪کن پرٛزنٲیِتھ میانہِ نعمژٕ، کینٛہہ شیخ ہٮ۪کن محسوٗس کٔرِتھ میانہِ نعمتہٕ، مگر کینٛہہ چھِ تِم نعمژٕ یِمن ہُنٛد ژےٚ محسوٗس کرنہٕ بغٲر چھُے فٲیدٕ واتناوان پروردگار۔ کینٛہہ نعمژٕ چھِ تِم یِمن ہُنٛد ژےٚ ادراک چھُے۔ کینٛہہ نعمژٕ چھِ تِم یِم نہٕ ژٕ زانان چھُکھ، مگر یِم سٲری چیٖز چھِ چانہِ نفع خٲطرٕ پٲدٕ کٔرمٕتۍ ذاتِ پاکہِ حضرتِ اللہ۔ کۭژاہ وضاحت چھِ؟ پتہٕ دپان، رو، ولہٕ بہٕ ونے ژٕ کیُتھ چھُکھ وۄنۍ۔ ژٕ کھلہارُک چھُکھا؟ ژٕ ہِلرُک چھُکھا؟ بہیُک چھُکھا؟ ساگمُک چھُکھا؟ ہانگل گُنڈُک چھُکھا؟ ویجباریُک چھُکھا؟ عربُک چھُکھا یا عجمُک چھُکھا؟ وۄنۍ ونے بہٕ ژٕ کیُتھ چھُکھ۔ سٲری نہٕ، اکثر۔ ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير۔ ییٖژاہ وضاحت کرنہٕ پتہٕ تہِ چھِ لُکو منٛز تِم لُکھ تہِ یِم رۄب سٕنٛدِس بارس منٛز چھِ امہِ پتہٕ تہِ جھگڑٕ کران۔ تِمن چھُنہٕ امہِ پتہٕ تہِ اللہ تعالیٰ سٕنٛز شُکر گُزٲری تہٕ معرفت حٲصِل گژھان۔ تِم ییٚلہِ نعمژٕ لبن، دپان، یہِ دیُتُم فلٲنۍ، ہُہ دیُتُم فلٲنۍ، ہُہ دیُتُم فلٲنۍ، یہِ دیُتُم تیٚلہِ، یہِ دیُتُم تیٚلہِ، ییٚلہِ یہِ کوٚرُم، ییٚلہِ یہِ کوٚرُم، ییٚلہِ یہِ کوٚرُم۔ رۄب فرماوان، دِنہٕ وول بہٕ، پٲدٕ کرن وول بہٕ، ژےٚ تام واتناون وول بہٕ، ژےٚ یہِ عقل بہٕ دِنہٕ وول، ژےٚ یہِ شعوٗر بہٕ دِنہٕ وول، ژےٚ یہِ صلٲحیت بہٕ دِنہٕ وول، مگر نعمژٕ میانہِ، خٲلق بہٕ، مالک بہٕ، مگر نسبت چھِہس کران غٲرن کُن۔ اللہ تعالیٰ سۭتۍ چھُکھ جھگڑٕ کران، نہ چھے چشمن بینٲیی، نہ چھی دلس گاش۔ اوٚن تہِ بنیوکھ ژٕے، کوٚل تہِ بنیوکھ ژٕے، زوٚڑ تہِ بنیوکھ ژٕے۔ مےٚ دپیاومے نعمژٕ دِژے مےٚ، میٲنۍ بٔنۍزِ شُکر گُزٲری عملی طور کرن وول۔ نہ پٔرٕتھ نماز برابر، نہ کٔرِتھ حمدیہ کلمات یاد، نہ کٔرٕتھ اللہ تعالیٰ سٕنٛز بڑٲیی بیان، نہ کٔرٕتھ رۄب سٕنٛز کبریٲیی بیان، نہ توٚگُے قرآنِ مجید نِش یہِ سبق حٲصِل کرُن، نہ توٚگُے واعظس تہٕ مبلغس نِش یہِ واز بوزُن، بلکہِ بنیوکھ یجادل فی اللہ بغیر علم، علم بغٲر بنیوکھ رۄب سٕنٛدِس بارس منٛز جھگڑٕ کرن وول۔ ولا ہدی، نہ میوٗلٕے ہدایت، ولا کتاب منیر، تہٕ نہ میوٗلٕے امہِ گاشدار کتابہِ ہُنٛد گاش۔ سورہ فاتحہ نِش تہِ چھُکھ اوٚن، سورہ بقرہ نِش تہِ چھُکھ اوٚن، سورہ آل عمران نِش تہِ چھُکھ اوٚن، سورہ نساء نِش تہِ چھُکھ اوٚن، سورہ مائدہ نِش تہِ چھُکھ اوٚن، پارے عم تہِ چھے نہٕ تگان پرٕنۍ۔ اگر ونہٕ بہٕ 60 وُہرِس چھُنہٕ الحمد شریف تہِ تگان پرُن۔ پرُن چھا تگان؟ پرُن چھا تگان؟ تیٚلہِ کیٛاہ پوٚرُتھ؟ کیٛاہ سا پوٚرُتھ؟ تہِ پوٚرُتھ یہِ نہٕ رۄبس پسند کینٛہہ، تہِ ووٚنُتھ یہِ نہٕ رۄبس پسند، تہِ کوٚرُتھ یہِ نہٕ رۄبس پسند کینٛہہ۔ زوال بُز گژھکھ نہٕ تہٕ ادٕ کیٛاہ گژھکھ؟ کمزور گژھکھ نہٕ تہٕ ادٕ کیٛاہ گژھکھ؟ پھٹکار آسہِ نہٕ تہٕ ادٕ کیٛاہ آسہِ؟ دُتکار آسہِ نہٕ تہٕ ادٕ کیٛاہ آسہِ؟ یتھ دُنیاہس اندر کمزور آسکھ نہٕ تہٕ ادٕ کیٛاہ آسکھ؟ اگر ژےٚ پرزناوُن تجاوُے پنُن خالق برحق تہٕ مالک ارض و سما، یِمن یہِ پرزناوُن توٚگ، تِمن گٔے کائناتس اندر عروج تہِ حٲصِل، تِمن گوٚو کائناتس منٛز مقام تہِ حٲصِل تہٕ وقار تہِ حٲصِل۔ امہِ رۄبہٕ سٕنٛدِ نعمژٕ پتہٕ، یۄس نعمت چانہِ تہٕ میانہِ خٲطرٕ چھِ دوٚیمِس سیریلس پٮ۪ٹھ ساروی کھۄتہٕ عظیٖم، سۄ گٔے رۄب سٕنٛدیو احسانو پتہٕ چھے ژےٚ اللہ تعالیٰ ہن بیٛاکھ احسان کوٚرمُت۔ یِہے کتھ فکرِ تارنہٕ خٲطرٕ سوٗزُن یتھ اُمتس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ ژٕ امہِ انہِ گٔٹہِ منٛز نٮ۪بر کڑنہٕ خٲطرٕ راتھ دۄہ کوٚر یکجا۔ راتھ دۄہ کوٚر، پتہٕ کیٛاہ کوٚرنَے؟ رۄب فرماوان، ول بہٕ ونے، پتہٕ کیٛاہ کوٚرنَے؟ وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا۔ سورہ آل عمران۔ سورہ، گۄڈٕ ووٚن رۄبن، تھوڑا سوٗنٛچزیو۔ گۄڈٕ ووٚن رۄبن، "وَاعْتَصِمُوا بِحَبْلِ اللَّهِ وَلَا تَفَرَّقُوا وَاذْكُرُوا نِعْمَتَ اللَّهِ عَلَيْكُمْ إِذْ كُنْتُمْ أَعْدَاءً فَأَلَّفَ بَيْنَ قُلُوبِكُمْ فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ۔" ول ونے، یہِ کوٗتاہ بوٚڑ احسان چھُ۔ رۄب چھُ فرماوان، ژٕ اوسُکھ پننہِ گُمرٲہی تہٕ انہِ گٹہِ کِنۍ جہنم کِس بٔٹھِس تام ووتمُت۔ ژےٚ اوسُے دکے یوت دیُن۔ عرب کیا، عجم کیا، مشرق کیا، مغرب کیا، شمال کیا، جنوب کیا، کٔشیٖر کیا، برصغیر کیا، یُتھ خطہٕ ژٕ سٹڈی کرہن، ہر جگہ آپ کو اندھیرا ہی اندھیرا ملے گا۔ ہر جگہ آپ کو صرف ڈارکنیس ملے گی، ہر جگہ آپ کو صرف زوال نظر آئے گا، وحشیانہ کردار نظر آئے گا، غیر انسانی کردار نظر آئے گا۔ نہ بیٹی کو مقام حاصل تھا، نہ بیٹے کو مقام حاصل تھا، نہ بزرگوں کا احترام تھا، نہ نوجوانوں کا کردار نظر آ رہا تھا۔ اخلاقی طور پر انسان زوال پذیر تھا، کردار و گفتار میں انسان بہت پیچھے تھا۔ لیکن اس سب سے آپ کو بچانے کے لیے جس عظیم ہستی کا انتخاب کیا گیا ہے، وہ محمد الرسول اللہ ہے، صلی اللہ علیہ وسلم۔ وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ۔ فرماوان رۄب، جہنم کہِ بٹھِ تل أنِوٕ واپس۔ کٔمۍ أنِوٕ واپس؟ محمد رسول اللہ۔ کمہِ سۭتۍ أنِو واپس؟ بس یِہوٚے چھِ کتھ تہٕ یِہوٚے چھِ وتھ۔ واپس کمہِ سۭتۍ أنِو؟ ییٚمہِ سۭتۍ تمہِ ساتہٕ آو ذلیل گوٚمُت انسان واپس، خوار گوٚمُت انسان واپس، پتھر پیوٚمُت انسان واپس، از تہِ یی تمے پیغام سۭتۍ واپس۔ یی یا؟ تۄہہِ ما چھُ اتھ منٛز شک کانٛہہ؟ شک ما کٲنٛسہِ؟ حنفی بٲیِس ما شک؟ شافعی بٲیِس ما شک؟ مالکی بٲیِس ما شک؟ رۄب فرماوان، یُس پیغام تمہِ ساتہٕ گوٚو، أمۍ چٲنۍ غمخارن، سٲری پٔرِو صلی اللہ علیہ وسلم ہن، سُے پیغام دِزِ قیامتس تام۔ از تہِ وۄتھِ پتھر پیوٚمُت انسان تھوٚد۔ سُہ پیغام گوٚو شروع غارِ حرا پٮ۪ٹھ۔ پیغام چھُ کیٛاہ؟ اقرأ باسم ربک الذی خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ دۄیہِ لٹہِ آو قلمُک تہِ استعمال، دۄیہِ لٹہِ آو علمُک تہِ استعمال کرنہٕ۔ یۄس کتھ گۄڈٕنیتھ ؤنۍ مےٚ، أتھۍ أنٛدۍ أنٛدۍ چھُس بہٕ نژان۔ رۄب دپان، علمہٕ سۭتی اوٚن کائنات واپس امہِ جہنم کہِ بٹھِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِمن دیُتُن قلم اتھس کٮ۪تھ۔ کیٛاہ دیُتُن اتھس کٮ۪تھ؟ تُلتو تِم نرِ تھوٚد، یِمو قلم چھُ اتھس منٛز روٚٹمُت، سگریٹ ترٛوومُت۔ کٔرتن وعدٕ از کھلہرِ کِس بیت المکرمس منٛز، یِم اتھس منٛز سگریٹ رٹن، أزکہِ پٮ۪ٹھ رٹو نہٕ کینٛہہ۔ وعدٕ کرنا؟ او، کُس کرِ وعدٕ؟ مولویس ترٛاین، سگریٹ ترٛاین۔ مولویس ترٛاین، جماعتس ترٛاین، منہجس ترٛاین، مگر سگریٹ ترٛاین نہٕ۔ ترٛایہِ نا؟ دپان قلم دیُت نہٕ ہتھس کٮ۪تھ، قلم پِلناون وول محمد رسول اللہ، علم باغراون وول محمد رسول اللہ۔ یہوے گوٚو سُہ حدیث بخاری کتاب العلمُک۔ فرمووُکھ، "وانا قاسم واللہ یؤتی۔" کۭتیاہن نۄقطن چھُس بہٕ وضاحت کران، مگر کاش میٲنِس أمِس بوزن وٲلِس اللہ تعالیٰ فہم دی ہے، کۭتیاہن کنفیوجنن گژھِ ہے از حل، کۭتیاہ کنفیوجن گژھِ ہن دوٗر۔ فرمووُکھ، یِہوٚے گوٚو، بہٕ چھُس یِہوٚے وراثت تقسیٖم کران، اولاد دِنہٕ آسہٕ نہٕ بہٕ کینٛہہ، اولاد دِنٕچ چھَنہٕ مےٚ اتھارٹی۔ نہ، نہ، یٲری کرنہِ آسہٕ نہٕ بہٕ، بہٕ آسہٕ بٲگراونہِ۔ یِہوٚے علم، یِہوٚے علم، یِہوٚے علم دیُت مےٚ، کوٚر حوالہٕ یِہوٚے وراثت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمووُکھ، "وأنا قاسم والله يعطي"۔ یِہوٚے علم چھُس بہٕ تقسیٖم کرن وول، یِہوٚے علم چھُ مےٚ دِنہٕ وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یی آسہٕ بہٕ پرناون وول، یی آسہٕ بہٕ ہیٚچھناون وول، یی آسہٕ بہٕ بٲگراون وول۔ یی آسہٕ بہٕ پرناون وول، یی آسہٕ بہٕ ہیٚچھناون وول، یی آسہٕ بہٕ بٲگراون وول۔ میون یہِ وراثت رٔٹ تٔمۍ، ییٚمۍ قلم روٚٹ اتھس کٮ۪تھ، ییٚمۍ کتاب رٔٹ اتھس کٮ۪تھ۔ باٹنی ہیٚکہِ کانٛہہ تہِ رٔٹِتھ، زالجی ہیٚکہِ کانٛہہ تہِ رٔٹِتھ۔ میٲنۍ کتاب چھَنہٕ باٹنی تہٕ زالجی کینٛہہ۔ میٲنۍ کتاب چھِ القرآن، میٲنۍ کتاب چھِ الحدیث، میٲنۍ کتاب چھِ قال اللہ، میٲنۍ کتاب چھِ قال رسول اللہ صلی اللہ علیہ وسلم۔ یُس یژھان چھُ امہِ منٛز وٲفر حصہٕ حٲصِل کرُن، تٔمِس چھُ تیٚلہِ امہِ قلمہٕ کہِ ذٔریعہٕ أتھۍ قرآنس سۭتۍ لگاو پنُن پیش کرُن، تٔمِس چھُ اتھ کہِ ذٔریعہٕ أتھۍ حدیثس سۭتۍ پنُن لگاو تہٕ تڑپ پیش کرٕنۍ۔ اگر کانٛہہ چیٖز از بستین منٛز غریٖب، سُہ چھُ قرآن غریٖب، سُہ چھُ حدیث غریٖب۔ باٹنی آباد، زالجی آباد، کیمسٹری آباد، اردو آباد، انگریزی آباد، عربی غریٖب۔ غریٖب چھا؟ غریٖب چھا؟ سٲری سبجیکٹ أمیٖر، اَکوے سبجیکٹ غریٖب۔ سارے کتابہٕ ہیٚچھن وول، سارنٕے کتابن کُن توجہ مبذول کرن وول، اَکوے کتاب پسہِ پُشت تراون وول، سُہ گوٚو قرآن۔ یہِ چھُ تیوٗت عظیٖم گۄناہ، یہِ چھُ تیوٗت عظیٖم جُرم۔ مقدم کرِ دٲیِر، مقدم دٲیِر کرن وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقدم کتھ پٮ۪ٹھ کرِ دٲیِر؟ نہ کرِ دُزنگِس تہٕ نہ کرِ ژُزنگِس پٮ۪ٹھ۔ سۭتۍ سۭتۍ عقیٖدٕ سمجھاوان۔ نہ کرِ دُزنگِس تہٕ نہ کرِ ژُزنگِس پٮ۪ٹھ۔ مقدم کرِ دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وجہ اگر زانُن چھُ، سورہ فرقان پٔرِو۔ وقال الرسول، وقال، ونہِ رسول صلی اللہ علیہ، یا رب، اے میانہِ پالن ہارا، ان قومی، ان، یہِ چھُ نوٗنہِ مشدد، یِمو پوٚرمُت آسہِ۔ بہٕ اوسُس أنٛدرٕ تہِ یی پران، نٮ۪برٕ تہِ چھُس یی پران۔ وۄنۍ دِنم نٮ۪برٕے یوت پرنہٕ، أنٛدرٕ کٕیِن نجات پروردگار، تُہۍ تہِ مٔنٛگزیو۔ وۄنۍ چھَنہٕ مےٚ ہٮ۪کتھ، نہ چھُس بہٕ تھوٚد ؤتھِتھ زیادٕ دَران۔ مگر ییٚتہِ ٲس مایکہِ ہٕنٛز پرابلم، اَمے ووٚتھُس تھوٚد۔ یُتھ نہٕ تۄہہِ ہتہ گژھِ، کیٛازِ منٛزٕ اورٕ گژھان، منٛزٕ یورٕ، منٛزٕ چھُس یورٕ تھکان، منٛزٕ یورٕ تھکان، اَوَے چھُس یہِ کران۔ ان قومی اتخذوا، نوٗنہِ مشدد۔ بے شک، کُنہِ شک بغٲر، یہِ چھُ میون قوم، یہِ چھُ میون، یہِ چھِ میٲنۍ اُمت۔ اتخذوا، یِمو چھُ روٚٹمُت۔ ھذا، یہِ القرآن، یہِ قرآن، مہجورا، یتھ سۭتۍ یِمو ٹھٹھٕ تہٕ مخول کوٚر۔ یِمو کٔر سارے کِتابہٕ آباد۔ یِمو کوٚر ییٚتہِ کوچنگ ہب چھُ۔ یِمو سوٗز پنٕنۍ کوٗر کھلہار پٮ۪ٹھ۔ یُتھ نہٕ ہتک گژھِ، از چھُس بہٕ کھلہار، اوے ہیوٚتُم ناو۔ یُتھ نہٕ تۄہہِ ہتک گژھِ، چھُ معاشرٕ۔ اسا ویٖرِ پٮ۪ٹھ، اسا ویجبیارِ پٮ۪ٹھ، یہِ چھا ساگمہٕ پٮ۪ٹھ۔ 5 بجہِ کٔرہس گاڑِ ہُنٛد انتظام۔ یہِ گژھِ گژھٕنۍ KP road کِس کوچنگ سینٹرس منٛز باٹنی کلاس دِنہٕ خٲطرٕ۔ مےٚ پیٚیہِ تن دۄن کورٮ۪ن اکھ اکھ گٲڑۍ بُک کرٕنۍ۔ تٔمِس چھُ 5 بجہِ واتُن کھلہار۔ زٕ کورِ چھَس اَتہِ تُلنہِ، زٕ لڑکہٕ چھِس تُلٕنۍ۔ یِم چھِ کوچنگ سینٹرس اندر نِنۍ۔ یِمن گژھِ نہٕ کمپیٹیٹو اقدام کالِفاے کرنس منٛز کانٛہہ کمپلکیسی یِنۍ، یِمن گژھِ نہٕ کانٛہہ لوٗپ ہول روزُن۔ امہِ خٲطرٕ کوٚر 4 بجہِ گاڑِ ہُنٛد انتظام مٲلۍ۔ ادٕ خانٛدر تہِ کوٚرُن نیٚچوِس، سورہ فاتحہ چھُس نہٕ تگان پرُن، نمازِ ہٕنٛدۍ شرائط چھِس نہٕ معلوم، نمازِ ہٕنٛدۍ ارکان چھِس نہٕ معلوم، قرآن مجیدٕکۍ اصوٗل، تجویدٕکۍ اصوٗل، قرآن مجیدٕکۍ اصوٗل، تفسیرٕکۍ اصوٗل چھِس نہٕ معلوم کینٛہہ۔ نہ چھُ مٲلِس پرواہ، نہ چھُ ماجہِ پرواہ، نہ چھُ بٔڑِس بٲیِس پرواہ، نہ چھُ گامہٕ کٮ۪ن زِٹھٮ۪ن پرواہ۔ مگر زِٹھۍ تہِ تھاین یاد، مٲلۍ تہِ تھاین یاد، تہٕ یِم اتھارٹی چھِ تِم تہِ تھاین یاد۔ اتھارٹی دٔپِتھ گوٚو، یِم گامس منٛز چھِ پاور آف ڈیسیجن تھاوان، یِم علاقس منٛز چھِ مٔردِ آدم، تِم تہِ تھاون یاد۔ سورہ احزاب چھُ کھولُن، یِم لۄکٕٹۍ گژھن میدانِ محشرس منٛز مقدم کرن۔ اکھ کرِ مقدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مقدم کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، وکیل بنیا کانٛہہ؟ وکیل بنہِ حض کانٛہہ؟ مقدم کتھ پٮ۪ٹھ آسہِ؟ یِمو پوٚر نہٕ قرآن، یِمو ہیوٚچھ نہٕ قرآن، یِمو زون نہٕ قرآن، یِمو زون نہٕ حدیث۔ یِمن کتہِ ٲس پتہ معلق روایت کیٛاہ گٔے؟ یِمن کتہِ ٲس پتہ منقطع روایت؟ یِمن کتہِ ٲس پتہ معضل روایت کیٛاہ گٔے؟ یِمن کتہِ ٲس پتہ مرسل روایت کیٛاہ گٔے؟ یِمن کتہِ ٲس پتہ صحیح لذاتہ، صحیح لغیرہ، حسن لذاتہ، حسن لغیرہ؟ یِمن کتہِ ٲس پتہ مرفوع کیٛاہ گوٚو، مشہوٗر کیٛاہ گوٚو؟ پتہ چھکھا؟ یِمن کتہِ ٲس پتہ؟ یِمن کتہِ ٲس پتہ راجح کیٛاہ گوٚو، مرجوح کیٛاہ گوٚو؟ یِمن کتہِ ٲس پتہ ییٚلہِ حدیثن تعارض آسہِ، یہِ تعارض کِتھ پٲٹھۍ چھُ دوٗر گژھان؟ ییٚلہِ حدیث زٕ آسن، اکھ آسہِ اکھ تصویر کران پیش، بیاکھ آسہِ بیاکھ تصویر کران پیش، اسہِ کۄس تصویر چھِ اپناوٕنۍ؟ امہِ خٲطرٕ چھُ اصوٗل پرٕنۍ۔ یہ گھر بیٹھے حاصل نہیں ہوگا۔ اس کے لیے خون پسینہ ایک کرنا ہوتا ہے، اس کے لیے اپنے آنکھوں کا جو نور ہے وہ جلانا پڑتا ہے، اپنے آنکھوں کی بینائی انسان کو دینی پڑتی ہے، پھر ادھر سے کچھ حاصل ہو رہا ہے۔ ان کو ابھی تک معلوم نہیں ہے، ابھی چہرے پہ داڑھی نہیں آئی تھی، ابھی بال نہیں اگے تھے امام بخاری کو، ابھی بال نہیں اگے تھے، صرف 16 سال کا بچہ تھا، 16 سال کا نوجوان تھا۔ 16 سال کی عمر میں امام بخاری نے تاریخ لکھ ڈالی، جس میں 40,000 شخصیات کی تاریخ موجود تھی۔ 40,000 اشخاص پہ جو تاریخ امام بخاری نے لکھ ڈالی، وہ 16 سال کی عمر میں اس نے لکھ ڈالی۔ آج کے 16 سال کے بچے سے جب قرآن کے بارے میں سوال کیا جاتا ہے، حدیث کے بارے میں سوال کیا جاتا ہے، نہ اس سے لغوی طور پر حدیث معلوم ہے، نہ اصطلاحی طور پر حدیث معلوم ہے، نہ لغوی طور پر قرآن کا معنی معلوم ہے، نہ اصطلاحی طور پر وہ قرآن جانتا ہے۔ اور مائک آن کر کے پھر بھی مسجدوں میں یہ آواز سنائی دی جا رہی ہے، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ چلے گا؟ چلے گا؟ یہ نعرہ چلے گا؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ یہ بخاری ایسے ہی وجود میں نہیں آئی۔ اسی طرح امام بخاری کے استاد نے اپنے دل کی خواہش اپنے شاگردوں کے سامنے رکھی۔ میں چاہتا ہوں کہ کوئی میرا شاگرد ایسا نکلے، ایسا نکلے۔ یِم حدیث چھکرٲیِتھ مکس، مدیٖنس، مصرس، عراقس، ایرانس، شامس، نیریا کانٛہہ کھلہر کیو مسلمانو منٛز، نیریا کانٛہہ میانیو شاگردو منٛز یُس یِم سٲری حدیث جمع کٔرِتھ انہِ ہے، پتہٕ دیہس کِتٲبی شکل؟ اللہ اکبر۔ کیٛاہ دیہس؟ گرِ بِہِتھ چھُکھ از ونان، یہِ کیٛاہ گٔے بُخاری؟ پیٖٹِس پٮ۪ٹھ کھٔسِتھ یِوان کُس تام ان پڑھا، یہِ کیٛاہ گٔے بُخاری؟ ژےٚ چھُے معلوٗم امہِ خٲطرٕ کٔژ ؤری چھِ صرف کٔرمٕتۍ امام بُخاریَن؟ 18 ؤری۔ کٔژ ؤری؟ کٔژ ؤری؟ ییٚلہِ حدیث اوسمُت لیکھان، گۄڈٕ اوسمُت پرٛٮ۪تھ کانٛہہ حدیث لیکھنہٕ برونٛٹھ غسل کران۔ کیٛاہ کران؟ پتہٕ اوسمُت زٕ رکٲژ نفل پران۔ قریباً چھِ 5500 احادیث أمۍ جمع کٔرمٕتۍ۔ کٔژو احادیثو منٛز؟ یِم چھکرٲیِتھ ٲسۍ قریباً 5 لچھو احادیثو منٛز۔ کۭژو؟ 5 لچھو احادیثو منٛز کۭژاہ چھِن جمع کٔرمٕتۍ؟ 5000۔ بخاری شریفس اندر ییٚلہِ 5000 حدیث کٔرِن تکرار ہٮ۪تھ، تکرار ہٮ۪تھ یِم حدیث تتہِ آمٕتۍ چھِ۔ کُنہِ ساتہٕ ونو تکرار کیٛاہ گوٚو، اگر اللہ تعالیٰ ہن زِندٕ تھٲے۔ یِم زن أمۍ جمع چھِ کٔرمٕتۍ، 5000 غسل کٔرمٕتۍ۔ 5000 ضربِ 2 کوٗتاہ گوٚو؟ 10,000 رکٲژ پجمٕژ۔ کھلہر منٛز چھا کانٛہہ مُسلمان ییٚمۍ نفل آسن پٔرمٕژ 1000 رکٲژ؟ چھا؟ ویٖرِس منٛز چھا؟ ویٖرِس منٛز چھا؟ پتہٕ اوسمُت دعا کران، عرش والہِ تی لیکھنٲوزِم، یہِ درٛامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہنگہٕ منگہٕ دِژٕس نہٕ پروردگارن یہِ عظمت۔ علماء گٔے جمع، دوٚپُکھ، قرآن مجید پتہٕ یتھ کتابہِ مرتب چھُ، سۄ گٔے صحیح البخاری۔ تہٕ یکدم درٛاو شخصا، یکدم درٛاو شخصا ابن خلدون، أمِس ونان فادر آف ہسٹری، تاریخُک بب، تاریخُک۔ دوٚپُن، ہتا قرض ہا چھُ باقٕے اُمتیو، عرب و عجمکیو اُمتیو، قرض ہا چھُ باقٕے۔ تِمن 5500 قریباً حدیثن، 5000 پٮ۪ٹھ 5500 احادیثن، یِم نا ترِوٕ یتھ کھلہر کِس جامعس منٛز شرح بغٲر فکرِ مشتاق احمد ویریس۔ یِم حدیث ترنیو نہٕ فکرِ جان صٲبس، جاوید صٲبس، یِم ترنیو نہٕ شوکت صٲبس فکرِ، ظہور صٲبس فکرِ، یِم ترنیو نہٕ یِمن طالب علمن فکرِ۔ اتھ منٛز چھُ واریاہ گہرٲیی۔ انا جوامع الکلم، یہِ چھُ حدیث۔ فرمووُکھ، میون کلام چھُ آسان مختصر۔ کیٛاہ چھُ آسان؟ مختصر۔ 5000 پیجن پٮ۪ٹھ چھُ شرح لیکھان عالم۔ کٔژن ساسن؟ 5000 پیجن پٮ۪ٹھ۔ پتہٕ چھُ ونان لاسٹس، حق تو یہ ہے کہ حق ادا نہ ہوا، حق تو یہ ہے کہ حق ادا نہ ہوا۔ یہِ نا ترِوٕ ییٚمِس ان پڑھس تہٕ طالب علمس فکرِ توٚتام، یوٚتام نہٕ یِمن 5500 احادیث مبارکان ہٕنٛز اکھ کتاب کٔرِو شرح بخاری اُمتس حوالہٕ۔ یہِ روٗد واریاہس وقتس قرض باقٕے۔ یکدم درٛاو اکھ امام ابن حجر العسقلانی، سٲری پٔرِو رحمت اللہ، رحمت اللہ علیہ۔ دوٚپُن، بہٕ والہٕ اُمتُک قرض نکھٕ۔ اُمتُک قرض کُس والہِ نکھٕ؟ علامہ ابن حجر عسقلانی رحمت اللہ۔ عسقلان اوس شہرس ناو۔ ابن حجر اوس أمِس بٕڈِ ببس لقب۔ کٔمِس؟ بٕڈِ ببس۔ تمے کِنۍ پوٚک یہِ علم برونٛہہ کُن۔ ابن حجر امہِ موٗجوٗب، یِتھ پٲٹھۍ یہِ کٔنۍ چھِ مضبوٗط تہٕ مستحکم، یِتھے پٲٹھۍ اوس یِہُنٛد خاندان علمس منٛز مضبوٗط۔ علمس منٛز مضبوٗط۔ دوٚپُن، بہٕ والہٕ اُمتُک قرض نکھٕ، اُمتُک قرض نکھٕ۔ از چھُس مولوی صٲبا یِوان، از چھُس کانٛہہ یِوان، دَپان چھُس، یہِ کیٛاہ گوٚو؟ بخاری شریف، مسلم شریف، ترمذی شریف، ابو داؤد شریف۔ یہِ کیٛاہ گوٚو تفسیٖر؟ یہِ کیٛاہ گوٚو قرآن مجیدُک یہِ علم؟ میانیو عزیزو، قلم دیُت یی، علم دیُتُے اتھس کیتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ووٚننے دُنیا منٛز نیران نیران، دوٚپنے، اگر زِندٕ چھُے روزُن، اگر کیٛاہ چھُے روزُن؟ اگر زِندٕ چھُے روزُن، وصیت کرے نیران نیران۔ موطا امام مالک کہِ حوالہٕ، مےٚ ترٛوومے، مےٚ کٔرمے حق ادایگی۔ وۄنۍ چھُسے بہٕ ونان، ترکت فیکم شیئین، ترکت فیکم ثقلین، ترکت فیکم امرین۔ زٕ چیٖز ترٛٲے مےٚ حوالہٕ۔ کلہرکہِ مسلمانہ، ساگمٕکۍ مسلمانہ، ہِلرٕکۍ مسلمانہ، بہکہِ مسلمانہ، ناگمٕکۍ مسلمانہ، زٕ چیٖز ترٛٲے مےٚ حوالہٕ۔ اور ونان چھِس یہِ زِندٕ روزکھ توٚتام۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زِندٕ روزکھ، کھڑا روزکھ، مقام روزی بحال، وقار روزی بحال۔ کینٛہہ گژھکھ نہٕ ذلیل تہٕ خوار، کینٛہہ گژھی نہٕ پھٹکار تہٕ دُتکار، کینٛہہ گژھکھ نہٕ قسم پرسی ہُنٛد شکار، کینٛہہ گژھکھ نہٕ زوالُک شکار، کینٛہہ کرنی نہٕ لتہٕ مۄنٛڈ۔ کھڑا روزکھ، کھڑا، کھڑا روزکھ۔ کوٚتام روزکھ کھڑا؟ ترکت فیکم شیئین لن تضلوا، لن تضلوا۔ کسی زندگی کے شعبے میں آپ کو کبھی کوئی کمی اور کوتاہی محسوس نہیں ہوگی، کمزوری نہیں آئے گی کسی زندگی کے شعبے میں، تب تک لن تضلوا ما ان تمسکتم بہما۔ مگر شرط چھُے، ما ان تمسکتم، یوٚتام یِمن دۄن چیٖزن سۭتۍ روزکھ مضبوٗطی سان رشتہٕ جوٗڑِتھ۔ چھا اُمتس یِمن دۄن چیٖزن سۭتۍ رشتہٕ؟ چھُسا؟ قرآن و حدیثس سۭتۍ چھُسا رشتہٕ؟ چھُس حظ؟ تیٚلہِ حظ کورِ پننہِ ہُنٛد وٕچھ، چھُسا رشتہٕ؟ تیٚلہِ سا نیٚچوِس پننِس، تیٚلہِ سا وٕچھُس، تیٚلہِ سا یُس MSc کٔرِتھ، تیٚلہِ سا یُس PhD کٔرِتھ، تیٚلہِ سا یُس یونیورسٹی منٛز پران، سُہ بنان ایتھسٹ۔ کیٛاہ بنان؟ سُہ ونان، there is no God, there is no creator۔ سُہ چھُ ونان، کوئی اس کائنات کا پیدا کرنے والا نہیں ہے۔ جو یونیورسٹی سے پڑھ کے آتا ہے، وہ اپنی بستی میں یہ کہتا ہے کہ یہ فرسودہ ہے۔ It is not applicable. It is not appreciable. یہِ چھُ ٹوٹل اکھ فرسوٗدٕ کلام، نعوذ باللہ۔ یِم یونیورسٹی منٛز پران، تِم چھِ ونان، یِم چھِ مولوی بیکوٲرڈ۔ کیٛاہ چھِ؟ یِم گٔے بیکوٲرڈ، یِم گٔے نان ویژنری، ان کے پاس ویژن نہیں ہے۔ یِم چھِنہٕ دِوان کورِ لڑکس سۭتۍ سلام کرنس اجازت، اتھٕ رلاونس اجازت۔ کیازِ؟ یِمن چھُنہٕ ایکسپوجر، یِمن چھُنہٕ ایکسپوجر کینٛہہ۔ یِمن کُس ماحول چھُ ضرورت؟ سُے ماحول ییٚلہِ بہٕ سفرٕ پٮ۪ٹھ آس۔ پتہٕ آسِوٕ تۄہہِ میٖڈیاہس وٕچھمُت، پتہٕ کوٚر مٲلِس مُقدِم کورِ پیٖروارِ منٛز۔ مٲلِس کوٚر مُقدِم کٔمۍ حظ؟ کیس کوٚر کورِ۔ دوٚپُن، یہِ چھُ مول، مگر أمۍ تہِ ترٛٲوٕس نہٕ بہٕ چھیڑ خٲنی بغٲر۔ کٔمۍ ترٛٲوٕس نہٕ چھیڑ خٲنی بغٲر؟ میٖڈیاہس آوا؟ خبر بوٗزمُت چھُوا؟ وٕچھمُت چھُوا؟ یِمن چھُ سُہ ماحول ضروٗرت۔ کیٛاہ؟ یِمن چھُ ماحول ضروٗرت۔ کٲنٛسہِ گژھِ نہٕ یُن وننہٕ، چون کلہٕ گژھِ آسُن ڈُپٹہٕ سۭتۍ بنٛد۔ کٲنٛسہِ لڑکس گژھِ نہٕ یُن وننہٕ، ژےٚ کیٛازِ چھِتھ لٲگمٕتۍ واجہِ دوٗر؟ چون یدار کیٛازِ چھُ مغربی طرز ہاوان؟ علامہ اقبالس کر تام کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ۔ دوٚپُن، ہو تاون ہا پیوٚو اُمتس، تاون ہا پیوٚو اُمتس۔ اپنی ملت پہ قیاس اقوام مغرب سے نہ کر، اپنی اپنی ملت پہ قیاس اقوام مغرب سے خاص ہے، خاص ہے ترکیب میں قوم رسول ہاشمی صلی اللہ علیہ۔ آپ کی پہچان الگ ہے، آپ کا گفتار الگ ہے، آپ کا رفتار الگ ہے، آپ کا لباس الگ ہے، آپ کا کھانے کا سٹائل الگ ہے، پینے کا طرز الگ ہے، آپ کا اٹھنا الگ ہے، آپ کا بیٹھنا الگ ہے۔ آپ کی پہچان کبھی داغدار نہیں ہونی چاہیے۔ آپ کو کسی اور کی نقالی نہیں کرنی ہے۔ آپ کے لیے کافی اور شافی ہے، لقد کان لکم فی رسول اللہ اسوۃ، چانہِ خٲطرٕ کٲفی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو تھوو رویہِ مبارکس پٮ۪ٹھ ریشے مبارک، تِمن مویہِ مبارکہن تہِ ٲسِن میون زُو فدا، میون زُو فدا۔ تِم مویہِ مبارک ٲسۍ سجوٕنۍ، سُہ ریشے مبارک اوس سجوُن۔ ییٚلہِ کھلہارُک، ییٚلہِ کۄکرناگُک مُسلمان چھُ وَنان، کان اجود الناس وکان احسن الناس، ساروی کھۄتہٕ خوٗبصوٗرت چھُ کائناتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسیا خوٗبصوٗرت ریشے مبارک تھٲیِتھ کِنہٕ ریشے مبارک کٲسِتھ؟ ریشے مبارک تھٲیِتھ ٲسۍ نا خوٗبصوٗرت؟ تِم ٲسیا تہبندِ مبارک گۄڈو ہیوٚر تھٲیِتھ خوٗبصوٗرت کِنہٕ گۄڈو بۄن تھٲیِتھ خوٗبصوٗرت؟ گۄڈو ہیوٚر تھٲیِتھ۔ تِم ٲسیا انگریزی پتلون لٲگِتھ خوٗبصوٗرت کِنہٕ تِم ٲسۍ شرعی لباس لٲگِتھ خوٗبصوٗرت؟ یتھ نا شیخ جیلانین ووٚن، سٲری پٔرِو، رحمت اللہ، دوٚپُن، اپلت شمس اولنا وشمسنا۔ لُکن ہٕنٛدۍ آفتاب کھٔتۍ تہٕ لوٗسۍ۔ لُکن ہٕنٛدِس آفتابس روٗد نہٕ گاش۔ اپلت شمس اولنا وشمسنا ابدا علی افق العلی لا تغرب۔ مگر ییٚلہِ کھوٚت میون آفتابِ مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم، لا تغرب، قیامتس تام چھُنہٕ لوسن وول آفتابِ مہتابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ ترٲیِو تٔمِس کورِ کُن نظرا، ییٚمِس برقہٕ چھُم آسان، ییٚمِس عبایا فیشنہٕ بغٲر چھُم آسان، یۄس شرعی لباسس منٛز چھم آسان، حوٗر ہِش چھم باسان سۄ کوٗر، ہٲر ہِش چھم باسان سۄ کوٗر، سۄ چھم باسان زن کرہس پننِس کرٛیٚہنہٕ مازس منٛز جاے۔ یۄس کوٗر مغربی خاک مٔلِتھ چھِ پننِس بٕتھِس، پتہٕ چھِ پکان وتہِ، باسان چھم زن چھِ رانٹس وتہِ پکان۔ باسان چھا؟ زن چھِ رانٹس وتہِ پکان۔ یُس جوان از تہِ چھُ آسان دوٗر لٲگِتھ، یُس جوان از تہِ چھُ آسان کٔڑۍ لٲگِتھ، پلو چھِنہٕ آسان لٲگمٕتۍ مغربی طرزٕکۍ، ییٚلہِ تٔمِس کُن نظر چھِ پٮ۪وان، انسانس چھِ أنٛدرۍ کھٹک محسوٗس گژھان۔ ییٚلہِ جوان چھُ عمامہٕ دِوان، ییٚلہِ جوان چھُ ٹوٗپۍ دِوان، ییٚلہِ جوان چھُ پنُن لباس گۄڈے ہیوٚر پیش کران تہٕ شرعی لباس لاگان، انسانس چھُ کرٛیٚہنہٕ ماز شیہلان، وۄنۍ کرہس پننِس دِلس منٛز جاے۔ از تہِ چھُ سُے جوان شوٗبوُن، ییٚمۍ طرز کوٚر استعمال جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ مگر اسہِ ترٛٲے یِم چیٖز۔ فرمووُکھ، اگر گاش چھُو ضروٗرت، مہ گٔژھِو اورٕ یورٕ۔ پنٕنۍ پنٕنۍ جماعت گٔیوٕ سارنٕے مبارک۔ جمعیت اہل الحدیث، جموں کشمیر، ضلع اسلام آباد، تحصیل کۄکرناگ، ترٛٮ۪شوَے ناو ہیٚتِم۔ أسۍ چھِنہٕ کھلہار آمٕتۍ، مےٚ چھُ امہِ برونٛہہ تہِ ووٚنمُت، یُس واز خان یور یی، پتہٕ دپی سٲنۍ ممبرشپ ژٹ، لوٗر تھاو گٔڑِتھ۔ چوب دِس تیٖتۍ، پتہٕ انُن مےٚ نِش، بہٕ دِمس علاج خٲطرٕ پونٛسہٕ۔ أسۍ چھِنہٕ آمٕتۍ پنٕنۍ جماعت بڑاونہِ، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ أسۍ چھِ آمٕتۍ پیغامِ حق باونہِ۔ اگر چھُو قبوٗل پیغام، پیغامس بٔرِو لول۔ مشتاق احمد ویری ہیٚکہِ کردارن کمزور ٲسِتھ، مشتاق احمد ویری ہیٚکہِ گفتارن کمزور ٲسِتھ، مشتاق احمد ویری ہیٚکہِ رفتارن کمزور ٲسِتھ، مگر اگر أمۍ سٕنٛز کتھ ٲس پیغام حقٕچ کتھ، سُہ پیغام کٔرِو پننٮ۪ن گرن منٛز اپناونٕچ تہٕ عملاونٕچ۔ یِمو یہِ اپنوو، مثال ونہو تِم کِتھۍ بنے۔ یِمو یہِ اپنوو، ناو چھُس عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ۔ اتھٕ تہِ شل، زنٛگہٕ تہِ کمزور، رنٛگ تہِ کمزور۔ عربٕچ أکِس خاتوٗنہِ غلام، عربٕچ أکِس خاتوٗنہِ۔ دپان سیرت نگار، کٕہٕنۍ تہِ کمزوری چھنہٕ جسمٲنی یۄس نہٕ أمِس ٲس۔ نہ ٲسۍ کھۄر برابر، نہ ٲس اتھٕ برابر، نہ ٲس جسمس رنگ تیُتھ یُس بیٚیِس خۄش گژھِ۔ مگر زٕے چھِ گُزریمٕتۍ تاریخس منٛز۔ یِمو حجٕکۍ فتوا چھِ ساروی کھۄتہٕ زیادٕ دِتمٕتۍ پیریڈ دوران، یعنی ساروی کھۄتہٕ زیادٕ پیریڈس یِمو حجٕکۍ فتوا چھِ دِتمٕتۍ، تِم چھِ زٕے، یا چھُ عطا بن ابی رباح، یا چھُ ابن باز۔ سٲری پٔرِو رحمت اللہ۔ یہِ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ یا چھُ ابن باز، ییٚمۍ ساروی کھۄتہٕ زیادٕ عمرِ چھِ دِتمٕتۍ حجٕکۍ فتوا، یا چھُ عطا بن ابی رباح رحمت اللہ، یُس 20 ؤرین چھُنہٕ بیت الحرام منٛز، کعبۃ اللہ منٛز، مسجد حرام منٛز وضو تہٕ غسلہٕ بغٲر نٮ۪برٕے درٛامُت۔ کٔژن ؤرین؟ 20 ؤرین۔ کٔژن ؤرین؟ 20 ؤرین۔ ہینڈی کیپڈ، جسمہٕ کِنۍ کمزور۔ ہشام بن عبد الملک آو طواف کرنہٕ خٲطرٕ۔ ہشام بن عبد الملکس اوس خیال، سٲری لُکھ رُکاین پنُن طواف، بادشاہ سلامت آو طواف کرنہٕ خٲطرٕ۔ کوئی توجہ اس کی طرف نہیں دیا گیا۔ ہشام حیران رہ گیا، میں بادشاہ ہوں، میری طرف کوئی توجہ نہیں دیا جا رہا ہے۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ ہشام گوٚو حیران، میں بادشاہ ہوں۔ ہے، لُکھ کیٛاہ چھِنہٕ مےٚ کُن وٕچھنٕے؟ لُکھ کیٛاہ چھِنہٕ مےٚ کُن توجہٕے مبذول کران؟ اما أتھۍ منٛز آو اتھٕ شل، اتھٕ کمزور، کھۄرٕ کمزور، ہینڈی کیپڈ شخصا۔ یہِ آو، یُتھُے یہِ کعبۃ اللہس قریب آو، سٲری دورے أمۍ سٕے کُن۔ ہے، یہِ کُس سا شخصا ہے؟ اتھٕ کمزور، کھۄرٕ کمزور، ژٕ زانہِ ہن نا؟ یہِ چھُ عالم دین، قرآن زانن وول، حدیث زانن وول۔ اگر عزت چھُو ضرورت، أسۍ کیٛازِ گٔے ذلیل؟ اَسہِ ییٚلہِ قرآن و حدیث ترٛوو، اَسہِ میلے عزت؟ عزت میلے؟ اَسہِ میلے مقام؟ تۄہہِ چھُو شک بڑٮ۪ن مکانن منٛز چھُ مقام۔ ژور پور ہال بناوہوس 10 لچھن، پتہٕ میلہِ مےٚ مقام۔ رۄب سُنٛدٕے چھُے ونان، چانہِ رۄپیہِ کرن سلام، چون چھُکھ نہٕ احترام۔ اللہ کا قسم میں کھا رہا ہوں، آپ کی دولت کو سلام کی جاتی ہے، بستی میں آپ کا کوئی مقام نہیں ہے۔ آپ کے روپیوں سے لوگوں کو کچھ لالچ ہے، کچھ درکار ہے، مطلوب ہے۔ اس کو سلام نہیں کہتے ہیں، اس کو مقام و وقار کا نام نہیں دیا جائے گا۔ مقام تہٕ وقار چھُ تس، ییٚمِس تہِ کوٗر آسہِ پزے پنُن بے پردٕ کلہٕ پردس منٛز پیش کران۔ سُہ گوٚو مقام تہٕ وقار۔ سُہ گوٚو مقام تہٕ وقار، ییٚمِس تہِ سگریٹ بنٛد آسہِ جوان کران۔ چھا آز جوان؟ ییٚتہِ کٔمِس چھُ مقام؟ ییٚتہِ کٔمِس چھُ عزت؟ جوان چھُ ترٛاوان 60 وُہرِس بُزرگس ٲسس منٛز سگریٹ 10۔ 13.5 لچھ چھُ آفیشلی کٔشیٖرِ منٛز ووتمُت ڈرگ ایڈکٹن ہُنٛد تعداد، لڑکن تہٕ لڑکین ہُنٛد، یِمن عمر چھے 17 پٮ۪ٹھ 32 ؤری۔ 13.5 لچھ۔ چون کھلہار چھُنہٕ بٔچِتھ، چون کۄکرناگ چھُنہٕ بٔچِتھ، چون اسلام آباد چھُنہٕ بٔچِتھ۔ اگر یِم بچاوٕنۍ چھِ، اگر زٕ زٕ موبایل، ژور ژور موبایل دیہس، کینٛہہ بچن نہٕ موبایل دِنہٕ سۭتۍ۔ اگر کمپیٹیٹو ایگزام خٲطرٕ اکھ اکھ کمرٕ کیٛاہ زٕ زٕ کمرٕ بُک کرِہس، توتہِ بچن نہٕ شراب، توتہِ بچن نہٕ ڈرگ کینٛہہ۔ اگر بچاوٕنۍ چھی، تیٚلہِ چھی انٕنۍ یتھ پیغامس نزدیٖک۔ ییٚمۍ پیغامن ترٛاونو سُہ شراب، ییٚمِس یوٚتام اوس ووتمُت، یوٚتام، ییٚمِس یوٚتام اوس ووتمُت، نیٚبٕرۍ کِنۍ دِژ صرف کرٛٮ۪کھ حضرت انس بن مالکن۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ اتھ چھِ ونان خبرِ واحد۔ کیٛاہ چھِس ونان؟ اکھ فرد گوٚو کھڑا۔ ییٚلہِ حض سورہ مائدہٕچ آیت گٔے نٲزِل، وۄنۍ آو یہِ حرام۔ یِمو یوٚتام اوس واتنومُت، یوٚتام۔ تاریخس منٛز چھُ اکوے دۄہ، ییٚمہِ دۄہ روٗد پٮ۪نَے چھُ آمُت أکِس شہرس سہلاب۔ نہ پیوٚو روٗد، نہ آو آبہٕ ترٛٹھ، اللہ بچٲیِن تَمہِ نِش۔ نہ اوس آبہٕ ترٛٹھ، نہ پیوٚو روٗد، مگر سہلاب آو۔ کیٛاہ آو؟ سُہ چھُ مدیٖنہ شریٖف۔ کُس چھُ؟ کمہِ دۄہ؟ ییٚمہِ دۄہ حضرت انس بن مالکن نیٚبٕرۍ کِنۍ دِژ آواز، "الا ان الخمر قد حرم۔" خبردار، شراب کوٚر حرام پروردگارن، شراب کوٚر حرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو یتھ پیغامس سۭتۍ، قرآن حدیثس سۭتۍ اوس لول بوٚرمُت، یِمو ییٚلہِ یہِ بوٗز، ییٚمۍ یوٚتام اوس ووتمُت، ییٚمِس وُنہِ ییٚتھٕے اوس، بۄن اوس، تٔمۍ أنۍ کَے، درٛۄکھ، درٛۄکھ۔ کیٛاہ أنِن؟ درٛۄکھ أنِن۔ اگر ماہِ رمضانس منٛز درٛۄکھ اَنٮ۪کھ، روزٕ پھُٹ۔ بیٛاکھ گوٚو اگر پانے یی، تیٚلہِ پھُٹ نہٕ۔ اگر زورٕ أنِتھ کَے، روزٕ، دۄہ چھُ بدل دیُن۔ دۄہ کیٛاہ چھُ دیُن؟ أمۍ أنۍ درٛۄکھ۔ دوٚپُن، آلو کرن وول چھُ نُمایندٕ کٔمۍ سُنٛد؟ محمد رسول اللہ۔ مےٚ ووت 22 ؤری، 23 ؤری فیلڈس اندر، میون کیازِ نہٕ مانان کانٛہہ؟ کیازِ نہٕ مانان میون کانٛہہ؟ چون کیازِ نہٕ مانان کانٛہہ؟ کیازِ نہٕ مانان؟ سانٮ۪ن گرن منٛز چھُے نہٕ قرآن و حدیثُک کردار، قرآن و حدیثُک تصور۔ سانٮ۪ن گرن منٛز چھُ گٮ۪ونُک تصور۔ سانٮ۪ن گرن منٛز چھُ رسمُک تصور، رواجُک تصور، مٲنٛزِ رٲژن ہُنٛد تصور، پیٖر پرستی ہُنٛد تصور۔ سانٮ۪ن گرن منٛز چھُ نژن واجنٮ۪ن ہُنٛد تصور، نژن والٮ۪ن ہُنٛد تصور۔ سانٮ۪ن گرن منٛز چھُ مغربی تہذیٖبُک تصور۔ سانٮ۪ن گرن منٛز چھُ فیشنُک تصور۔ سانٮ۪ن گرن منٛز چھَنہٕ ماجہِ نِش حدیثس جاے۔ یہِ قوم چھُ ونان عُشرس، یہِ کیٛاہ گوٚو عُشُر تہٕ پُشُر؟ عُشُر تہٕ، یُس قوم ونہِ عُشُر تہٕ پُشُر، یتھ قومس نہٕ 750 وُہرۍ آسہِ تگان وننُے پُلِ صراط، ییٚتہِ چھِ ونان کُلِ صراط، کُلِ صراط، کیٛاہ گوٚو کُلِ صراط؟ ہتہٕ 750 ؤرین امیر کبیر سٕنٛز محنت، سٲری پٔرِو رحمت اللہ۔ 750 ؤرین توٚرُے نہ فکرِ پُلِ صراط۔ یتھ فضیل بن عیاض ونان، یُس مےٚ جمعہ دۄہ ونیو جامع اہل حدیث شیر باغس منٛز، فرمووُکھ، مس والہٕ کھۄتہٕ زٲویُل تہٕ تلوارِ کھۄتہٕ تیز حدیث۔ مس والہٕ کھۄتہٕ، مس والہٕ کھۄتہٕ، تلوارِ کھۄتہٕ۔ فضیل بن عیاضن لیوٚکھمُت، 15,000 ؤرین ہٕنٛز مسافت چھے پُلِ صراط۔ 5,000 چھی کھسوٕنۍ، 5,000 چھی سٹریٹ، 5,000 چھی وسوٕنۍ۔ اور پُلِ صراطس چھے پھسلن، از چھُ ونٛدٕ۔ کۄکرناگس ییٚلہِ کورٕ چھُ لگان، اسلام آبادس تہٕ کٔشیٖر ییٚلہِ کورٕ چھُ لگان، 40 فُٹ سڑک چھِ آسان، نیٚچوۍ چھُکھ دپان، کورِ چھُکھ دپان، ہٮ۪سان پٔکۍ زِ، اورٕ چھُ کورٕ لوٚگمُت۔ مگر پُلِ صراطس چھِ تھٲومٕژ رۄبن قۄدرت سۭتۍ پھسلن پانے، سلپ پانے۔ سُہ پار کرنہٕ خٲطرٕ چھِ تیٲری کرٕنۍ یتھ دُنیاہس اندر۔ ییٚلہِ کورِ ونن پُلہِ صراط، تٔمِس چھُنہٕ پتہٕے پُلہِ صراط۔ تٔمۍ چھا بوٗزمُت زانٛہہ؟ کھلہارِ چہِ کورِ چھا بوٗزمُت سا؟ یہِ چھِ فضیل بن عیاض سٕنٛدِ رٮ۪وایتہٕ، 15,000 ؤرین ہٕنٛز مسافت، بوٗزمُت چھُنا؟ أمۍ بوٗز کھۄفتن پٔرتھٕے یوت چھُ مٲنٛزِ رٲژ منٛز ٹھس کرُن شروٗع۔ یہِ چھُ صُبحن 8 بجہِ تام تھاوُن جٲری۔ مول ونٮ۪س، "سدٕر، سدٕر، سدٕر میانہِ کورِ۔" نیٚچوٗ آسہِ نیٚبٕرۍ کِنۍ چاے پِلناوان، مول آسہِ سگریٹ چٮ۪وان، کتھ پٮ۪ٹھ کُرسی پٮ۪ٹھ بِہِتھ دپان آسہِ، "مےٚ کوٚر گامس اندر پنُن افتخار حٲصِل، کیازِ مےٚ اوس ساروی کھۄتہٕ قۭمتی گٮ۪وَن وول تہٕ نژن وول۔" میون خاندر روزِ رٮ۪تس ذہنس منٛز مُسلمانن، میانہِ بستی ہٕنٛدٮ۪ن روزن والٮ۪ن۔ کتھا ونو، یتھ قومس منٛز راتس آسہِ گٮ۪وَن وٲلِس 30,000 تہٕ مولویس آسن رٮ۪تس 8,000۔ کتھا بوٗزِو، یتھ قومس منٛز راتس دِن مولوین، یِمن گٮ۪وَن والٮ۪ن 30,000، مولوین دِن رٮ۪تس 8,000، تمہِ قومٕکۍ جوان بنہِ نا گٮ۪وَن وٲلۍ کِنہٕ مولوی؟ کیٛاہ بنن؟ کیٛاہ بنن؟ سانٮ۪ن گرن منٛز چھُ گٮ۪ونُک تصور، سانٮ۪ن گرن منٛز چھُ غٲر اسلٲمی تصور۔ یہِ پیغام ژٲنِو پننٮ۪ن گرن منٛز۔ عطا بن ابی رباحس گوٚو سورُے مجمع أنٛدۍ أنٛدۍ جمع۔ ہشام بن عبدالملک گوٚو گرٕ، پننٮ۪ن نیٚچوٮ۪ن دوٚپُن، دوٚپنکھ، "تُلِو بیگ، أسۍ کوٚت حظ گژھو؟" "گٔژھِو عطاہس نِش، مول چھُو بادشاہ، أمۍ سٕنٛز بادشاہیت چھو فوجہِ کِنۍ تہٕ طاقتہٕ کِنۍ، اصلٕے چھُو عربس حکوٗمت کران عطا بن ابی رباح۔ اصلی چھِ دِلن پٮ۪ٹھ حکوٗمت کٔمۍ سٕنٛز؟ عطا بن ابی رباح سٕنٛز۔" مولا اوسوٕ طواف کران، أمِس کُن ناو کٕہٕنۍ۔ عطا بن ابی رباح آو کھۄکھٕج کران کران، سٲری گٔے أنٛدۍ أنٛدۍ۔ قرآن سُنت چھُ دِلن پٮ۪ٹھ حکوٗمت کران۔ کٔرِو پننٮ۪ن گرِکٮ۪ن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ حکوٗمت قرآن سُنت سۭتۍ۔ وٕچھِو بہار یی نہ، کھلہار کیٛاہ چھِ کتھٕے، عرب کیٛاہ چھِ کتھٕے، عجم کیٛاہ چھِ کتھٕے۔ بٔنِو وفادار اتھ پیغامس۔ وقت گوٚو ژیر، مےٚ چھُ صُبحن تہِ بیٚیِس جایہِ پروگرام۔ مےٚ ٲس وۄنۍ یہِ ونُن کینٛہہ، وننووُس رۄبن۔ ییٚتہِ وٕچھِم جوان پنٕنۍ، اوے ؤنۍ مےٚ یہِ کتھ۔ خبر کٔژ دۄہ آسن زندگی ہٕنٛدۍ، اللہ تعالیٰ چھُ بہتر، پتہ چھنہٕ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، ٲخر زمانس منٛز گژھن اچانک موت واقع۔ حضرت انس بن مالک چھُ، اکھ باسہِ ژٔنٛدٕر، گۄڈنِکے دۄہ باسہِ زن چھُ دوٚیِم ژٔنٛدٕر آسان۔ باسان چھا؟ بیٛاکھ کتھا تہِ ونو۔ فرموکھ، بیٚیہِ بناین مسجدن گُزرگاہ۔ مسجدن کیٛاہ بناین؟ گُزرگاہ گٔے وتھ۔ مسجد منٛز اژن، اتہِ آسہِ لیٹرین، لیٹرین منٛز کرن پِشاب، مگر نماز پرن نہٕ۔ گُزرگاہ بناین۔ کٔژ کتھ گٔے؟ ترٛیٚیِم فرمووُکھ، بیٚیہِ گژھِ اچانک موت واقع۔ کالہٕ اوس مےٚ سۭتۍ فونس پٮ۪ٹھ کتھ کران، مگر صُبحن آسہِ شیٚش، انا للہ و انا الیہ راجعون۔ پتہ چھنہٕ کٔژ دۄہ آسن باقٕے، اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ کٔرمو حجت قٲیِم، مےٚ تہِ کٔرزیو دُعا، پننِس پانس تہِ کٔرزیو دُعا۔ دٔپزِہوس، ہٮ۪کو نہٕ پننِس عیالس زور زبردستی کٔرِتھ۔ حالات چھِ سٮ۪ٹھاہ دِگر گوٚو، مگر اے دِل پھِرن والہِ رۄبہ، ییٚتہِ چھِ کورِ مٲلۍ تہِ، ییٚتہِ چھِ گوٚبرٕ مٲلۍ تہِ، یِم اولادن ہٕنٛدِ ذٔریعہٕ تہِ پریشان، یِم عیال کہِ ذٔریعہٕ تہِ پریشان، یِم حالاتو ذٔریعہٕ تہِ پریشان۔ ژٕے چھُکھ زانن وول، چٲنۍ دٕرٕے چھِ مگر ژےٚ بغٲر کٲنٛسہِ نِش پنُن حال چھِ باوان۔ مگر اے حال زانن والٮ۪و رۄبہ، یہِ چھے خۄفتن نٮ۪مازِ ہُنٛد وقت۔ چٲنِس گرس منٛز چھِ پنٕنۍ حالت کران تہٕ پنٕنۍ کمزوری کران بیان۔ اے سٲنۍ کمزوری دوٗر کرن والہِ رۄبہ، اے دِل پھِرن والہِ رۄبہ، از پھِرزِ سٲنِس عیالس توحید و سنتس کُن دِل، تقواہس کُن دِل، شرم و حیاہس کُن دِل، اخلاقس کُن دِل۔ کۭتیاہ چھِ ییٚتہِ روحٲنی بیمار مےٚ سان۔ چھُس نہٕ یتھ پیٖڑِس پٮ۪ٹھ واز پرنس قٲبِل پننہِ کردار تہٕ گفتار کِنۍ۔ مگر چٲنۍ دٔرٕے چھم۔ صرف چھُم اکھ طمع، اگر اکہِ وازٕ سۭتۍ أکسٕے کتھِ ترِ فکرِ، دٮ۪و مےٚ ہِوِس گۄناہ گارس تہِ ژٕ پننہِ رحمت سۭتۍ تتہِ گۄتہٕ کرکھ۔ اکھ کٔرزِ بودن والٮ۪ن تہِ مغفرت، بیٚیہِ کٔرزِ مےٚ ہِوِس کمزورس تہِ مغفرت۔ عرشہِ والہِ، واریاہ قرض دار آسنی یتھ مجلس منٛز، ژٕے چھُکھ قرضس نکھوت کرن وول، سٲنِس قرضس کٔرزِ نکھوت۔ یتھ جماعتس چھُے نہٕ چانہِ دیٖنہٕ کہِ غلبہٕ بغٲر، چانہِ دیٖنہٕ کہِ پیغام بغٲر بیٚیہِ کانٛہہ مقصد۔ یہِ دیٖنُک پیغام گوٚژھ قریہ قریہ تہٕ بستی بستی واتُن۔ یِم امہِ خٲطرٕ چھِ کوشان، مےٚ طالبِ علمس سان مددگار چھُکھ ژٕے۔ کیٛاہ چھُ پٮ۪وان وٕچھُن، تہِ تہِ چھُکھ ژٕے زانان۔ کیٛاہ چھُ پٮ۪وان بوزُن، تہِ تہِ چھُکھ ژٕے زانان۔ کیٛاہ چھُ پٮ۪وان برداشت کرُن، تہِ تہِ چھُکھ ژٕے زانان۔ کیٛاہ چھُ والدینن گُزرُن تہٕ اولادن گُزرُن، تہِ چھُکھ ژٕے زانان۔ تِمن تہِ چھُکھ ژٕے رٲچھ کرن وول۔ یتھ عیالس یُس مےٚ برونٛہہ کنہِ چھُ، یِمن تہِ چھُکھ ژٕے رٲچھ کرن وول۔ یِمن سارنٕے مسلمانن کٔرزِ پنٕنۍ حفاظت، یِمن کٔرزِ پنٕنۍ رٲچھ تہٕ راوٹھ۔ داعیات مستقبل، المستقبل، یہِ چھُ چلان اسلامک انسٹیٹیوٹ فار فیمیلز، یہِ چھُ چلان اسہِ ہانگل گُنڈس اندر۔ ییٚتہِ یتھ ونٹر ویکیشنس دوران، سرمٲیی چھُٹین دوران، ییٚتہِ ترٛےٚ دۄہ چھِ ہفتس منٛز آسان بچین ہٕنٛدِ تعلیٖم و تربیت خٲطرٕ، یتھ منٛز داخلہٕ فارم چھِ درٛٲمٕتۍ 1 دسمبر۔ رابطے کے لیے چھِ یِمو فون نمبر تہِ دِتمٕتۍ۔ 1 دسمبر 2023 پٮ۪ٹھ چھُ 9 دسمبر 2023 تام یِم تۄہہِ فارم اویلیبل، پننہِ بچی سوٗزِہوکھ، سۭتۍ گٔژھِوکھ۔ یِتھ پٲٹھۍ ہُمن چھُ سۭتۍ گژھان۔ اگر یِم صُبحن پتہٕ اتھٕ تُلنیو تھوٚد، صالح، تتہِ چھُنہٕ ہٲیِتھ اولاد کرِ دُعا، تتہِ چھُ ہٲیِتھ او ولد صالح۔ ییٚلہِ کُس اولاد کرِوٕ دُعا؟ ییٚلہِ یہِ صالح کوٗر کرِوٕ دُعا، ییٚلہِ یہِ صالح اولاد کرِوٕ دُعا۔ پننہِ عملہِ سۭتۍ نہ ہیٚککھ ژٕ مۄکلِتھ تہٕ نہ ہیٚکہٕ بہٕ مۄکلِتھ۔ یِتھ پٲٹھۍ آنپن چھِ پرٛاران یہِ بچہِ آسان، جانور سُنٛد بچہِ، یِتھے پٲٹھۍ چھُ میت آسان دُعاہس پرٛاران۔ ییٚلہِ یہِ کوٗر تُلہِ صُبحن اتھٕ تھوٚد، دپہِ، کر میٲنِس مٲلِس ماجہِ تِتھے پٲٹھۍ رحم۔ اتھ چھُ ترجمہٕ اصلی بدل۔ کر میٲنِس مٲلِس ماجہِ رحم، یِتھ پٲٹھۍ تٔمۍ مےٚ لۄکچارس منٛز چھِ تربیت، یِتھ پٲٹھۍ تٔمۍ مےٚ لۄکچارس منٛز چھِ کیٛاہ کٔرمٕژ؟ تربیت کٔرمٕژ۔ کٔرِو تربیت پننٮ۪ن گوٚبرن، کٔرِو تربیت پننٮ۪ن بچین، یِم بننو صُبحن شہجار تُہنٛدِ خٲطرٕ انشاءاللہ۔ اتھ منٛز تہِ کٔرۍزیو سابقہ صدر یونٹ محترم منظور احمد رٲتھر، یُس جاوید صٲب اوس ونان، سُہ چھُ بیمار، کٔرنس اللہ تعالیٰ أنٛدرِمٮ۪ن مرضن أنٛدرٕ شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕ شفا، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ صدر یونٹ کھلہار کا بھائی رؤف احمد بیمار ہے، پروردگار کرُس شفائے کاملہ، کرُس شفائے عاجلہ۔ یِم باقٕے بیمار چھِ، یِہُنٛد نہٕ ناو اَسہِ معلوٗم آسہِ کینٛہہ، تِمن سارنٕے کر أنٛدرِمٮ۪ن مرضن أنٛدرٕ شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕ شفا۔ پروردگارا، یتھ گامس منٛز، یتھ علاقس منٛز یِم مومن تہٕ مومنات گُزریمٕتۍ، قبر کرُکھ پُرنوٗر، لحد کرُکھ پُرنوٗر۔ پروردگارا، یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، کرُکھ رُت روزگار عطا۔ کر نرِ مزوٗرن یٲری، کر تاجر پیشن یٲری، کر مُلٲزِم پیشن یٲری، کر نانگارن یٲری، کر زمیٖندارن یٲری، کر عیال بارن یٲری۔ عرشہِ والہِ، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، اسہِ سارنٕے ہے دیٖنٕچ کٲم، سٲنۍ خدمت کر پننہِ دربار قبوٗل، اسہِ کر پنٕنۍ حفاظت عطا، یتھ جماعتس کر پنٕنۍ حفاظت عطا، یتھ علاقس کر پنٕنۍ حفاظت عطا۔ یِم میٲنۍ ذمہ دار چھِ، میٲنۍ سرپرست چھِ، یِمن کر پنٕنۍ حفاظت عطا۔ پروردگارا، یتھ جماعتس منٛز یس یہِ جٲیز حاجت تس تہِ روا۔ یِم گرن منٛز ماجہِ بوزن، کورِ بوزن، ہمشیر بوزن، تِہنٛدۍ حاجات کر روا۔ یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن، تِمن کر نیک جوڑٕ عطا۔ یِم بے اولاد چھِ، تِمن کر اولادِ صالح عطا۔ بے اولادن کر اولادِ صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار۔ یہِ رُت منٛگُن مشرب چھُ گژھان، تہِ کر پانے عطا۔ ییٚمہِ مسجد ہٕنٛدۍ انتظامیان، امام محترمن ساروٕے ابتدا پٮ۪ٹھ توحید و سنت خٲطرٕ دروازٕ تھوٚومُت یلہٕ۔ بہٕ چھُس یہِ منٛگان، جنتٕکۍ ٲٹھوَے دروازٕ تھاوُکھ یلہٕ۔ پروردگارا، جنتٕکۍ ٲٹھوَے دروازٕ تھاوُکھ یلہٕ۔ ہاو یِمن ہمیشہِ توحید و سنتُک بہار، کتاب و سنتُک بہار۔ یتھ علاقس منٛز یِم خدام بٔنِتھ چھِ وٕنکیٚنس خدمت انجام دِوان، ولُکھ عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ میٲنۍ یہِ ادنیٰ درجٕچ خدمت تہِ کر پننہِ دربار قبوٗل، مےٚ تہِ کر پنٕنۍ حفاظت، یِمن تہِ کر پنٕنۍ حفاظت۔ سکرات الموت کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أستغفرك وأتوب إليك۔